یہِ چھِ آکاش وانی۔ شامچہِ 6 بجہِ تہٕ 50 منٹ سپٕدۍ۔ رؤف احمد بوزناوِ خبرٕ۔ گۄڈٕ خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ وزیر اعظم نریندر مودیَن چھُ بھارت تہٕ عرب دُنیاہَس درمیان رشتن تہٕ لوٗکن پٮ۪ٹھ لوٗکن درمیان توٲریٖخی رٲبطہٕ مزید مستحکم کرنہٕ کِس ضروٗرتس پٮ۪ٹھ زور دیُتمُت۔ خزانہٕ وزیر نرملا سیتارامن کَرِ پگاہ لوک سبھایہِ منٛز مٲلی ؤری 2026-2027 مرکزی بجٹ پیش۔ یہِ آسہِ بحیثیت خزانہٕ وزیر تِہُنٛد پیش کرنہٕ یِنہٕ وول لگاتار نٔیِم بجٹ۔ صنعتن ہٕنٛدۍ وزیر پیوش گویلن چھُ ووٚنمُت زِ بھارت تہٕ یورپی یونینس درمیان آزاد تجارتی معاہدٕ سۭتۍ سپدن بھارتہٕ باپتھ واریاہ موقعہٕ پٲدٕ تہٕ مُلکس منٛز چھِ وُنِس تام کملٮ۪ن منٛز 50 کرور کھۄتہٕ زیادٕ سوائل ہیلتھ کارڈ تقسیٖم کرنہٕ آمٕتۍ۔ وۄنۍ خبرٕ وِستارٕ سان۔ وزیر اعظم نریندر مودیَن چھُ بھارت تہٕ عرب دُنیاہَس درمیان رشتن تہٕ لوٗکن پٮ۪ٹھ لوٗکن درمیان توٲریٖخی رٲبطہٕ مزید مستحکم کرنہٕ کِس ضروٗرتس پٮ۪ٹھ زور دیُتمُت۔ آز نَوِ دِلہِ اندر عرب خارجہ وزیرن ہٕنٛزِ دوٚیمہِ میٹنگہِ خطاب کران ووٚن تِمو زِ بھارت تہٕ عرب مُلکن درمیان چھُ ؤری پتہٕ ؤری تعلقاتن منٛز مزید پوچھر میلان۔ وزیر اعظمن دیُت باپار، سرمایہ کٲری، توانٲیی، ٹیکنالوجی، طبی وُچھِ those تہٕ دوٚیمٮ۪ن ترجیحی سیکٹرن منٛز اتھ واسس وۄدٕ واشر دِنہٕ کِس بھارت کِس عزمس پھیُر، یُتھ یِمن مُلکن ہٕنٛدٮ۪ن لوٗکن فٲیدٕ ہیٚکہِ میٖلِتھ۔ امہِ برٛونٛہہ کوٚر وزیر اعظمن عرب مُلکن ہٕنٛدٮ۪ن خارجہ وزیرن ہٕنٛدِس وفدس تہٕ یِمن مُلکن ہٕنٛدِ لیگ چہِ سیکرٹری جنرل سُنٛد وژھِ وٲنجہِ استقبال۔ وزیر اعظم نریندر مودی کرن سنت گروٗ روی داس جی سٕنٛدِس 651ہمہِ زا دۄہ کِس موقعس پٮ۪ٹھ پگاہ پنجابُک دورٕ۔ وزیر اعظم تُلن اتہِ واریاہن ترقیتی پروجیکٹن ہُنٛد تہِ دَس۔ خزانہٕ وزیر نرملا سیتارامن کَرِ پگاہ لوک سبھایہِ منٛز مٲلی ؤری 2026-2027 مرکزی بجٹ پیش۔ لوک سبھایہِ منٛز بجٹ پیش کرنہٕ پتہٕ یِیہِ بجٹٕچ اکھ کاپی راجیہ سبھایہِ اندر تہِ پیش کرنہٕ۔ ؤری 2019 پتہٕ خزانہٕ وزیر سُنٛد قلمدان رٹنہٕ پتہٕ آسہِ یہِ نرملا سیتارامن سُنٛد پیش کرنہٕ یِنہٕ وول لگاتار نٔیِم بجٹ تہٕ نریندر مودی سٕنٛزِ سربرٲہی واجنہِ سرکار کہِ ترٛیٚیِمہِ مُدتُک ترٛیٚیِم بجٹ۔ پارلیمنٹس منٛز بجٹ تقریر مُکمل سپدنہٕ پتہٕ آسن بجٹس مُتعلق دستاویز موبایل ایپ تہٕ ویب سائٹہِ پٮ۪ٹھ تہِ دٔستیاب۔ بیٚیہِ پاس سپدِ مرکزی زیر انتظام علاقہٕ جموں کشمیر چہِ قونوٗن ساز اسمبلی ہُنٛد بجٹ اجلاس 2 فروری پٮ۪ٹھ شروع۔ اجلاس کہِ گۄڈٕنِکہِ دۄہ کرن لیفٹیننٹ گورنر منوج سنہا اسمبلی خطاب۔ اجلاس زبر پٲٹھۍ چلاونہٕ باپتھ چھِ سرکار طرفہٕ تمام تر انتظامات مُکمل کرنہٕ آمٕتۍ۔ بجٹہٕ برٛونٛہہ سپٕز راتھ جوٚمہِ اسمبلی ہٕنٛدِ سپیکر عبدالرحیم راتھر سٕنٛدِس صدارتس منٛز تمام پارٹین ہٕنٛدٮ۪ن نُمٲیندن تہٕ بزنس ایڈوائزری کمیٹی ہٕنٛز اکھ میٹنگ، یتھ اندر بجٹہٕ کہِ حوالہٕ ایجنڈا تہٕ تیٲرین وِستارٕ سان دل دِنہٕ آو۔ جموں کشمیرٕکۍ وزیر اعلیٰ عمر عبداللہن چھُ اتھ دوران جوٚم تہٕ کشمیر صوبن منٛز بجٹہٕ برٛونٛہمِس مشاورتی سلسلس تحت تمام سیکٹرن ہٕنٛدٮ۪ن نُمٲیندن تہٕ مختلف محکمن ہٕنٛدٮ۪ن افسرن سۭتۍ تبادلہ خیال کٔرِتھ لوٗکن عوام دوست بجٹ پیش کرنس مُتعلق تِہنٛز راے طلب کٔرمٕژ۔ صنعتن ہٕنٛدۍ مرکزی وزیر پیوش گویلن چھُ ووٚنمُت زِ بھارت تہٕ یورپی یونینس درمیان آزاد تجارتی معاہدٕ سۭتۍ سپدن یِنہٕ والٮ۪ن 5 ؤرین دوران بھارت تہٕ یورپی یونینس درمیان برآمدات دۄگنہٕ۔ واریاہن سوشل میڈیا پوسٹن منٛز دیُت تِمو تاجرن، MSMEزن تہٕ سٹارٹ اپ کارخانہٕ دارن پٮ۪ٹھ زور زِ تِم دِیِن بین الاقوٲمی سطح کِس معیارس کُن خاص ظۄن۔ تِمو ووٚن زِ امہِ معاہدٕ سۭتۍ سپدن بھارتہٕ باپتھ واریاہ موقعہٕ پٲدٕ۔ وۄنۍ گوٚو، اتھ دوران سپدِ مُلکہٕ کٮ۪ن حساس سیکٹرن تحفظ تہِ حٲصِل۔ مُلکس منٛز چھِ وُنِس تام کملٮ۪ن منٛز 50 کرور کھۄتہٕ زیادٕ سوائل ہیلتھ کارڈ تقسیٖم کرنہٕ آمٕتۍ۔ یہِ سکیٖم ٲس میٚژِ ہُنٛد معیار بہتر بناونہٕ باپتھ ؤری 2015 منٛز شروع کرنہٕ آمٕژ۔ پٔتمہِ ؤری جُلایَس منٛز آیہِ سوائل ہیلتھ سکیٖم تحت کملٮ۪ن باپتھ 93,000 تربیتی پروگرام منعقد کرنس سۭتۍ سۭتۍ زٲیِد از 6 لچھ فیلڈ ڈیمانسٹریشنز منعقد کرنہٕ۔ امہِ علاوٕ آو مختلف علاقن منٛز ساسہٕ واد بیدٲری پروگرامن ہُنٛد تہِ اہتمام کرنہٕ۔ سوائل ہیلتھ کارڈ چھُ کملٮ۪ن پرٛٮ۪تھ 2 وُہرِ دِنہٕ یِوان، ییٚمہِ ذٔریعہٕ تِمن زٔمیٖنہِ منٛز موٗجوٗد کیٖمیٲوی جُزن تہٕ دوٚیمٮ۪ن پہلوون ہٕنٛدِس بارس منٛز زانکٲری حٲصِل سپدان چھےٚ۔ مُلکی سوٚتھرس پٮ۪ٹھ اہم تہٕ بٔڑۍ ترقیتی پروجیکٹ اثردار طریقہٕ عملاونہٕ باپتھ کٔر مرکزی سرکارن ؤری 2015 منٛز پرگتی ناوٕچ پہل شروع۔ پرگتی تحت چھِ وزیر اعظم نریندر مودی بذاتِ خود پروجیکٹن ہٕنٛزِ عمل آوری ہٕنٛز نگرٲنی کران تہٕ وقتاً فوقتاً اتھ پہلہِ تحت میٹنگن ہُنٛد سنز کٔرِتھ پروجیکٹن ہٕنٛدِس پیش رفتس سام ہٮ۪وان۔ امہِ نٮ۪رل کوٗششہِ ہٕنٛدِس بارس منٛز ووٚن وادی ہٕنٛدۍ أکۍ نامور مٲہِر اقتصادیات ڈاکٹر اعجاز ایوبن آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ اس سے پہلے کیا ہوتا تھا، اس وجہ سے ہم کو سمجھ آئے گا کہ پرگتی سے امپروومنٹس کیا آ گئی۔ پہلے کیا ہوتا تھا کہ let's say Government of India نے کوئی پروجیکٹ کسی اسٹیٹ میں ایلوکیٹ کیا، یونین بجٹ میں اس کے لیے ایلوکیشن ہو گئی، 1000 کروڑ کا کوئی پروجیکٹ ہے، وہ 1000 کروڑ امپلیمنٹیشن اسٹیٹ کے پاس جاتی تھی، بہت سی امپلیمنٹیشن ایجنسیز ہوتی تھی، وہ کرتی تھی، لیکن at the end of the year جب وہ کمپلیٹ نہیں ہوتا تھا یا کوئی ایلوکیشن ایجوکیشن کے ٹورڈز ہوگی تو وہ پیسہ لیپس ہو جاتا تھا، واپس جاتا تھا، یا بہت ساری جگہوں پہ وہ پروجیکٹ جو ہے وہ ڈیلیڈ ہو جاتے تھے۔ اس کی وجہ سے پلان تو صحیح تھا، انٹینشن بھی صحیح تھا، پیسہ بھی تھا، لیکن چیلنج نیچے امپلیمنٹیشن میں آیا۔ جب یہ پی ایم لیول کی کمیٹی اس کو مانیٹر کرتی ہے اینڈ ڈائریکٹلی اکاؤنٹیبلٹی آپ کے چیف سیکرٹری سے لیتی ہے، تو اس کی جو پاسبلٹی ہوتی ہے ڈیریل ہونے کی یا ڈیلے ہونے کی، وہ بہت حد تک میٹیگیٹ ہو جاتی ہے۔ تو میرے خیال میں یہ اوور آل انڈیا کا جو ویژن بھی ہے 2047 میں ڈیولپڈ کنٹری بننے کا، ایسے انیشیٹوز کی وجہ سے ہی مجھے لگتا ہے جو سرکار کا اتنا سارا پیسہ ہر سال بجٹ پہ ایلوکیٹ ہوتا ہے، اس کی گراؤنڈ لیول پہ صحیح امپلیمنٹیشن اس سے انشور ہو سکتا ہے۔ شیر کشمیر انسٹیٹیوٹ آف میڈیکل سائنسز صوٗر سرینگرس چھےٚ جموں کشمیر کِس طبی وُچھِ داش کِس شعبس منٛز بُنیٲدی اہمیت حٲصِل تہٕ یہِ ادارٕ چھُ پٔتمیو واریاہو دٔہِلو پٮ۪ٹھٕ بٮ۪مارن علاج چہِ بہتریٖن سہوٗلژ بہم تھاونس سۭتۍ سۭتۍ طبی شعبس منٛز درکار تحقیٖقُک عمل تہِ برٛونٛہہ برٛونٛہہ پکناوان۔ ادارٕکۍ بٲنی ڈائریکٹر پروفیسر اجیت کمار ناگپالن ووٚن آکاشوانی نیوز سرینگرس سۭتۍ امہِ حوالہٕ کتھ کران۔ میں نے شیخ صاحب سے کہا کہ آپ ایسا کیجیے کہ جب ڈائریکٹر کے لیے ایک ایسی کمیٹی بنائیے کہ ہم گورننگ باڈی جو ہماری ہوگی وہ کیبنٹ ہوگی، تو Cabinet shall be the governing body of the SKIMS، تاکہ جو بھی، اور Director shall be the Secretary of Health of SKIMS۔ تو جو بھی ایشوز آئیں گے وہ سیکرٹری ایک نوٹ بنا کے وہ کیبنٹ کو دے گا، اور کیبنٹ جب اس کو ڈیسائیڈ کرے گی، فنڈ کرے گی، تو وہ امپلیمنٹ جو ہوگا وہ ڈائریکٹر کے انڈر ہوگا۔ تو انہوں نے کہا کہ ٹھیک ہے، اس کو بیوروکریسی سے دور رکھ کے ہی ہوگا، تبھی یہ کمپلیٹ ہو سکے گا۔ تو میں سمجھتا ہوں کہ وہ ایک بہت بڑا ایگزامپل تھا جو کہ ابھی تک وہ پورا اس وقت اس حالت میں نہیں ہے، اور اس حالت میں واپس لانے کے لیے میں کوشش کر رہا ہوں کہ کیا ہم سکمز کو پھر وہ آٹونومی دے سکتے ہیں تاکہ وہ اس کامیابی میں آئے۔ یِم خبرٕ چھِو تُہۍ آکاشوانی پٮ۪ٹھ بوزان۔ شیر کشمیر University of Agricultural Sciences and Technology SKUAST Kashmir طرفہٕ یِیہِ 11ہِم ایگری ٹیک کسان مٲلہٕ گنگول، سکاسٹ شالمٲر سرینگر، 14ہمہِ پٮ۪ٹھٕ 20مِس فرؤریَس تام منعقد کرنہٕ۔ امہِ مٲلہٕ چہِ اہمیت ہٕنٛدِس بارس منٛز ووٚن یونیورسٹی ہٕنٛدۍ وائس چانسلر پروفیسر نذیر احمد گنایین آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ میلے کا جو تھیم ہے وہ ہے ٹیکنالوجی میلہ ہوگا، جو یہاں پہ ایگریپرینیورس ہیں، چاہے وہ پراسپیکٹو ایگریپرینیورس ہیں، چاہے وہ اسٹیبلشڈ ایگریپرینیورس ہیں، ان کو ہم اس میلے میں ان ساری جو ایگریکلچر سے ریلیٹڈ ٹیکنالوجیز کے بارے میں یہاں پہ ان کو شو کیس کریں گے، ان کو بتائیں گے، جس میں وہ اپنی اپرچونیٹیز ڈھونڈ سکتے ہیں۔ ہم نے ایگریکلچر کو ٹیکنالوجی ڈریون بنانا ہے، پری ہارویسٹ اور پوسٹ ہارویسٹ میں ٹیکنالوجیز کو لانا ہے، اور یہ کوشش ہے کہ جو ہمارے فارمرز ہیں، ان کا جو ایگریکلچر پروڈیوس ہے، ان کا جو پروڈکٹیوٹی ہے، ان کا ییلڈ پوٹینشل ہے، وہ بڑھنا چاہیے۔ ہم کوشش کریں گے کہ یہاں پہ جو فارمر اپنے پروڈیوس کا اپنا پرائس ڈکٹیٹ کرے، وہ اس طرح سے کہ جموں کشمیر گورنمنٹ نے ایف پی اوز پہ کافی زیادہ زور دے رہے ہیں ہم یہاں پہ، تاکہ فارمر جو کلسٹرز بنائیں گے، وہ اپنے پروڈیوس کو ایگریگیٹ کریں گے، اس کا ویلیو ایڈیشن کر سکتے ہیں، ان کی پراپر پیکیجنگ اور برانڈنگ کر سکتے ہیں۔ بعد میں انہیں ایف پی اوز کے مادھیم سے یا یونیورسٹی بھی ادروائز ان کو ہیلپ کرتی ہے مارکیٹ لنکیجز کے ساتھ میں۔ تو فارمر جب ایگریگیٹ اپنا پروڈیوس کرے گا، اس کی پراپر طریقے سے اس کی ویلیو ایڈیشن ہو جائے گا اور اس کا ایک صحیح دام ملے گا۔ کٔشیٖرِ ہٕنٛدِ ہینڈی کرافٹس اینڈ ہینڈلوم محکمہٕ طرفہٕ چھِ پیپر مٲشی ہٕنٛدِ حوالہٕ أکِس مقٲمی اخبارس منٛز چھپیمژِ اَکہِ خبرِ ہٕنٛز تردید کران وننہٕ آمُت زِ محکمن چھِ پوٗرٕ وادی منٛز 8100 کھۄتہٕ زیادٕ کٲرۍگرن تربیت دِژمٕژ تہٕ پیپر مٲشی ہٕنٛدِس ہُنرس پوچھر دِنہٕ باپتھ چھِ 50 ماسٹر کٲرۍگرن پٔتمٮ۪ن 10 ؤرین دوران یوٗ ٹی اعزاز تہِ دِنہٕ آمٕتۍ۔ محکمن چھُ مزید ووٚنمُت زِ پٔتمٮ۪ن 10 ؤرین دوران آیہِ وادی پٮ۪ٹھٕ 2 ارب 12 کرور رۄپین ہٕنٛدِ مٲلیتٕکۍ پیپر مٲشی ہٕنٛدۍ چیٖز برآمد کرنہٕ۔ اتھ بارس منٛز ووٚن محکمٕکۍ ڈائریکٹر مسرت اسلامن آکاشوانی نیوز سرینگرس سۭتۍ کتھ کران۔ پیپر میشی ہمارے نان ٹیکسٹائل سیکٹر میں سب سے امپورٹنٹ کرافٹ ہے۔ ہمارے جتنے بھی ٹریننگ سینٹرز ہیں، اس میں سے آلموسٹ 19 ٹو 20 ٹریننگ سینٹرز ہمارے صرف پیپر میشی کے لیے ڈیڈیکیٹڈ ہیں، جس میں ہر سال ہم کم سے کم 400 पेपर मैशी के नए आर्टिजन्स को तैयार करते हैं और पिछले कुछ सालों में अभी तक हमने कोई 8000 पेपर मैशी के नए आर्टिजन्स को जो है ट्रेन किया है। पेपर मैशी बहुत ही इम्पोर्टेंट क्राफ्ट है जो रिबाउंड हुआ है और डिपार्टमेंट की अनथक कोशिशों से इसको हमने एक बहुत ही इम्पोर्टेंट पोजीशन दी है in the non-textile sector। Paper मैशी को इंटरनेशनल मार्केट में लेने के लिए हमने नो your artisan की कैंपेन्स को शुरू किया है। जेकेटीपीओ की जितनी भी बड़ी-बड़ी एग्जीबिशंस होती हैं, चाहे वो भारत मंडपम में आईआईटीएफ का फेयर हो या सूरजकुंड मेला हो या हमारी जो गांधी शिल्प बाजार और बाकी हमारे फंक्शंस होते हैं, उसमें भी पेपर मैशी को जो है हमने बहुत ही इंपॉर्टेंट पोजीशन दी है। हमने पिछले 10 साल में हमने कोई 2012 करोड़ के सिर्फ पेपर मैशी के आइटम्स जो है वो एक्सपोर्ट किए हुए हैं। جموں کشمیرس منٛز کینسر کٮ۪ن معاملن پٮ۪ٹھ قوبوٗ پراونہٕ، امیُک تحقیق تہٕ علاجس مُتعلق سپُد نَوِ دِلہِ ہٕنٛدِس بھارت منڈپمس منٛز اعلیٰ سطحُک اکھ مشاورتی اجلاس منعقد۔ اتھ اجلاسس منٛز کٔر نیتی آیوگٕکۍ ممبر ڈاکٹر وی کے پال، جموں کشمیرٕکۍ چیف سیکرٹری اٹل ڈلو، ICMRٕکۍ ڈائریکٹر جنرل راجیو بہل تہٕ جموں کشمیرٕکۍ صحت محکمٕکۍ سیکرٹری سید عابد رشید شاہس علاوٕ دوٚیمیو واریاہو تعلق دارو تہٕ مٲہرو شرکت۔ امہِ مشاورتی اجلاسُک مُدعا و مقصد اوس جموں کشمیرس منٛز کینسر بٮ۪مارِ کنٹرول کرنہٕ باپتھ اکھ جامع تہٕ قٲبلِ عمل حکمت عملی تیار کرٕنۍ۔ سماجس منٛز خۄشحٲلی تہٕ لوٗکن درمیان ہِشر یقینی بناونہٕ باپتھ ضروٗرت مند نفرن مدد کرُن چھُ انسٲنیتُک تقاضہٕ۔ پیش چھُ امہِ حوالہٕ وزیر اعظم نریندر مودی سُنٛد یہِ پٲغام۔ ساتھیو، اسی غریبی نے مجھے جیون بھر کے سبق دیے۔ اسی غریبی کو دور کرنے کی پریرنا ہماری سرکار کی یوجناؤں کو سوروپ دیا۔ کُنہِ تہِ سماجُک آسوٗدٕ حال طبقہٕ ہیٚکہِ امہِ حوالہٕ اکھ مثبت تہٕ ٹھوس رول ادا کٔرِتھ۔ اتھ بارس منٛز کتھ کران ووٚن أکۍ سمٲجی کارکُن ثروت ہلالن آکاشوانی نیوز سرینگرس۔ دِلُک ولولہ راوراوان غریب۔ اگر أکِس اِنسانَس چھُ اللہ تعالیٰ ہَن مال دولت چھُنس سوٗزمُت حظ، أمِس چھُ اللہ تعالیٰ ہَن رۄپَے تہِ سوٗزمُت حظ، مگر أمِس پٮ۪ٹھ چھُ فرض یہِ بَنان حظ، یہِ وٕچھِ پَنُن ہمساے ما چھُ مےٚ فاقے، مےٚ ما چھُ کانٛہہ گامَس منٛز غریٖب، مےٚ ما چھُ کانٛہہ رِشتہٕ دارَن منٛز ما چھُ مےٚ کانٛہہ غریٖب، کانٛہہ یتیٖم ما چھُ مےٚ کانٛہہ، بہٕ کَرٕ ہا أمِس مدد۔ أمِس پَزِ یہِ سٹیپ نیُن حظ، أمِس پَزِ یِمَن حظ مدد کَرُن۔ اَسہِ پَزِ وٕنکیٚنَس پرٛٮ۪تھ أکِس گامَس منٛز یا محلہٕ لیولہِ پٮ۪ٹھ پَگاہ اگر أسۍ بیت المال تھاوو أسۍ چالوٗ کٔرِتھ حظ، أتی وٕچھو أسۍ یِم پَنٕنۍ یِم غریٖب غُربات ما چھِ آس پاس کُنہِ جایہِ، أسۍ گژھو أمِس گرٕ وٲلِس نِش حظ، أسۍ گژھو أمِس یتیٖم بَچَس نِش حظ، أمِس تھاوو أسۍ اَتھٕ حظ، أمِس دِمو أسۍ سہارٕ، أسۍ کَرو یِمَن مدد، اللہ تعالیٰ کَرِ اَسہِ مدد حظ۔ دِلُک ولولہ راوراوان غریب۔ مُلکَس سۭتۍ سۭتۍ جموں کشمیرس منٛز نشہٕ کہِ بڑوٕنہِ بِتہٕ کہِ حوالہٕ چھُ عوٲمی حلقو نشہٕ کِس کارٕبارس خلاف پولیس، نارکوٹکس بیورو تہٕ دوٚیمٮ۪ن مُتعلقہٕ ایجنسین ہٕنٛزن کاروٲیین ہٕنٛز سٮ۪ٹھٕے تعریف کران مطالبہٕ کوٚرمُت زِ عوٲمی اہمیت چٮ۪ن جاین، خاص پٲٹھۍ تعلیٖمی ادارن، پبلک پارکن، تفریحی مقامن، ہسپتالن، لۄکچٮ۪ن بجن گاڑٮ۪ن ہٕنٛدٮ۪ن سٹینڈن، ژُوتٮ۪ن بیترِ پٮ۪ٹھ گژھن اثردار تلٲشی کاروٲیین ہٕنٛدِ ذٔریعہٕ ڈرگ سمگلرن ہُنٛد نیٹ ورک پوٗرٕ پٲٹھۍ ختم کرنہٕ باپتھ ہنگٲمی بُنیٲدن پٮ۪ٹھ اقدام کرنہٕ یِنۍ۔ جموں کشمیر تہٕ لداخ ہائی کورٹٕکۍ چیف جسٹس، جسٹس ارون پلی ین، یِم جموں کشمیر جوڈیشل اکیڈمی ہٕنٛدۍ سرپرست اعلیٰ تہِ چھِ، سٕنٛزِ نگرٲنی منٛز آو از جموں کشمیر جوڈیشل اکیڈمی جانی پوٗر جوٚمہِ حالٕے تعینات کرنہٕ آمتٮ۪ن سول ججن ہٕنٛدِ باپتھ ICT تہٕ ای کورٹن مُتعلق اکہِ دۄہ کہِ اورینٹیشن پروگرامُک سنز کرنہٕ۔ جموں کشمیرٕکۍ أکۍ نامور گلوکار تہٕ سنگیت کار وحید جیلانین چھُ ووٚنمُت زِ جموں کشمیرٕکۍ تمام خطہٕ چھِ رنگا برنگ ثقافت تہٕ لسٲنی ورثہٕ سۭتۍ مالا مال۔ أکِس بیانس منٛز چھُ تِمو ووٚنمُت زِ Jammu and Kashmir Academy of Art, Culture and Languages چھِ تہذیب، تمدن تہٕ لسٲنی ورثہٕ رژھراونہٕ تہٕ اتھ پوچھر دِنہٕ باپتھ منٲسب اقدام کران۔ تِمو کوٚر مطالبہٕ زِ کشمیر تہٕ جوٚم صوٗبن ہُنٛد تہذیب و تمدن صوٗبٲیی سطحس پٮ۪ٹھ برٛونٛہہ پکناونہٕ باپتھ گژھن ٹھوس اقدام کرنہٕ۔ تِمو چھُ مزید ووٚنمُت زِ کلچرل اکادمی پزن فنکارن تہٕ دوٚیمٮ۪ن تعلق دارن ہٕنٛدۍ دٔسۍ مختلف فنن منٛز قٲبلِ قدر کارکردگی تہٕ تجربہٕ چہِ بُنیٲز پٮ۪ٹھ اثردار نقشہِ راہ پاناونہٕ باپتھ ٹھوس اقدام کرٕنۍ۔ وادی کٔشیٖرِ منٛز چھُ ونٛدٕ کالس دوران درجہ حرارتس منٛز کمی سپدنس سۭتۍ وٕشنیر دِنہٕ والٮ۪ن آلاتن ہُنٛد استعمال تہِ بڑان۔ وۄنۍ گوٚو، ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ یِمن چیٖزن ہٕنٛدِس استعمالس دوران گژھِ سٮ۪ٹھٕے احتیاط ورتاونہٕ یُن۔ تۭرِ منٛز ہُرٮ۪رس سۭتۍ سۭتۍ چھُ وُشنیر دِنہٕ والٮ۪ن چیٖزن ہُنٛد استعمال تہِ ہُران۔ احتیاط ورتٲوِو۔ گیس، میٚژتیٖل یا زِنِس پٮ۪ٹھ چلن والٮ۪ن بُخارٮ۪ن ہٕنٛدِس استعمالس دوران گژھِ دارِ لٔے یَلَے تھاوٕنۍ، یُتھ تازٕ ہوا چلان روزِ۔ تۭرِ دوران چھُ گرمی ہُنٛد انتظام ضروٗری۔ گرم روٗزِو، محفوٗظ روٗزِو۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ اَسہِ ٲسِن اجازت۔ خدا حافظ۔